أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين ينقضون عهد الله من بعد ميثاقه ويقطعون ما أمر الله به أن يوصل ويفسدون في الأرض أولئك هم الخاسرون. الذين ينقضون عهد الله من بعد ميثاقه۔ فاسق گٔے تِم لُکھ یِم اللہ تعالیٰ سُنٛد عہد چھِ پھُٹراوان، سُہ عہد مضبوٗط کرنہٕ پتہٕ۔ وَيَقْطَعُونَ مَا أَمَرَ اللَّهُ بِهِ أَن يُوصَلَ، بیٚیہِ چھِ پھُٹراوان، ژٹان چھِ سُہ چیٖز ییٚمیُک مِلاونُک حُکم چھُ اللہ تعالیٰ دِوان۔ وَيُفْسِدُونَ فِي الْأَرْضِ، بیٚیہِ چھِ زٔمیٖنَس منٛز فتنہٕ فساد کران۔ أُولَٰئِكَ هُمُ الْخَاسِرُونَ، یِمَے لُکھ چھِ نۄقصان تُلَن وٲلۍ تہٕ تاوَن زد۔ راتھ اَمہِ برونٛٹھ یُس اَسہِ عرض کوٚر، قرآنِ کریٖمٕچ آیت نمبر 36، آیت نمبر 70، اَتھ منٛز چھُ اللہ تعالیٰ فرماوان کہِ اللہ تعالیٰ چھُنہٕ کانٛہہ مثال بیان کرنس نِش منٛدچھان، چاہے سُہ مو ٲسِن یا مٔہۍ سٕنٛدِ کھۄتہٕ کمزور تریٖن کانٛہہ جانور ٲسِن۔ البتہ اَمہِ مثال بیان کرنہٕ سۭتۍ چھُ اللہ تعالیٰ کینٛژن ہدایت دِوان اور کینٛژن گمراہ۔ گمراہ چھِ کران تِمن لوٗکن یِم فاسق چھِ آسان۔ وما يضل به إلا الفاسقين۔ فاسق درٛاو فسق منٛز، کَمہِ منٛز؟ فسق۔ فسق چھِ وَنان کُنہِ چیٖز منٛز نٮ۪بر نیرُن۔ اور قرآن چہِ اصطلاح منٛز چھِ وَنان فاسق تٔمِس شخصس یُس اللہ تعالیٰ سٕنٛز نافرمٲنی چھِ کران، اللہ تعالیٰ سُنٛد حُکمِ عدولی چھِ کران۔ تہٕ قرآنس منٛز چھِ اکثر بیشتر ییٚتٮ۪س تہِ فاسق یِوان چھِ، تَتٮ۪س چھِ مُراد کافر، یِم اللہ تعالیٰ سُنٛد اِنکار کران چھِ۔ البتہ فقہ چہِ اصطلاح منٛز چھِ وَنان فاسق مُسلمان گۄناہ گارس تہِ، یُس مُسلمان گۄناہِ کبیرہ کرِ، پتہٕ کرِ نہٕ توبہٕ تتھ نِش کینٛہہ، یا لۄکٕٹۍ گۄناہ کرِ مگر تتھ پٮ۪ٹھ کرِ مستقل پابندی پتہٕ لۄکٹٮ۪ن گۄناہن پٮ۪ٹھ، أمِس چھِ وَنان فاسق۔ وۄنۍ اگر یہِ گۄناہن پٮ۪ٹھ اظہار تہِ کرِ، علی الاعلان کرِ، لُکھ آسن وٕچھان أمِس، یہِ ہسا چھِ بٔڑۍ بٔڑۍ گۄناہ یا لۄکٹٮ۪ن گۄناہن پٮ۪ٹھ اصرار کران، تٔمِس چھِ وَنان فقہٕچہِ اصطلاح منٛز فاجر۔ کیٛاہ چھِ وَنان؟ فاجر۔ یَتھ أسۍ عموٗماً چھِ یاد تھاوان فاسق تہٕ فاجر۔ فاسق گوٚو گۄناہ گار یُس بٔڑۍ بٔڑۍ گۄناہ چھِ کران، توبہٕ چھُنہٕ کران کینٛہہ، یا لۄکٕٹۍ گۄناہ چھِ کران مگر مستقل چھِ تَتھ پٮ۪ٹھ پابندی تٔمِس آسان۔ اور فاجر گوٚو یُس گۄناہ کران، گۄناہن پٮ۪ٹھ چھِ پتہٕ تٔمِس تَمہِ طریٖقہٕ سان گۄناہ کران کہِ لُکھ تہِ چھِ تٔمِس وٕچھان آسان سُہ گۄناہ کران۔ تہٕ ییٚتٮ۪تھ چھِ مُراد اللہ تعالیٰ سٕنٛدۍ تِم نافرمان یِم گمراہ چھِ یِمن اللہ تعالیٰ کران، تِہنٛز علامتہٕ چھِ یَتھ آیہِ کریٖمس فرمان اللہ تعالیٰ، تِہنٛز علامت چھِ فاسقن ہٕنٛز، تِم ہسا چھِ اللہ تعالیٰ سُنٛد عہد پھُٹراوان، سُہ عہد مضبوٗط کرنہٕ پتہٕ۔ سُہ عہد کیٛاہ چھُ؟ سُہ چھُ مفسرین نزدیٖک سورہ اعرافس منٛز چھِ آیت نمبر 72 منٛز، اللہ تعالیٰ ہن چھِ تمام انسانن وعدٕ کوٚرمُت وعدے الستوس منٛز۔ یُس عالم اکھ اوس، عالمِ الستو، ییٚتٮ۪س اللہ تعالیٰ ہن انسان سٕنٛدۍ تمام ذُریات جمع کٔرۍ، پتہٕ ووٚننکھ، کیٛاہ بہٕ چھُس نا تُہُنٛد رۄب؟ تمامو کوٚر اقرار، بلیٰ، اہن حظ، تُہۍ حظ چھِو سٲنۍ رۄب۔ اکھ سُہ عہد، یہِ ہسا گوٚو ہر کٲنٛسہِ انسانس چھُ اللہ تعالیٰ سۭتۍ وعدٕ کوٚرمُت، عہد کوٚرمُت، پروردگارا، ژٕ ہا چھُکھ سون پروردگار۔ یہِ یاد کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن وِزِ وِزِ پیغمبر سوٗزمٕتۍ دُنیاہس منٛز، یِمو پننیو پننیو وقتہٕ کیو پیغمبرو پننٮ۪ن پننٮ۪ن اُمتن سُہ وعدٕ یاد دِلو۔ ہر کُنہِ اُمتن چھِ نبی سٕنٛدِ زبٲنۍ سۭتۍ سُہ وعدٕ اَکہِ قٕسمُک مضبوٗط کوٚرمُت۔ یُسے مُسلمان چھُ آسان، سُہ چھُنہٕ یہِ وعدٕ پھُٹراوان، بلکہِ یُس نافرمان چھُ آسان، فاسق چھُ آسان، رۄب بیان کران، یُس یہِ وعدٕ یِمو خۄداے سُنٛد مضبوٗط اوس عہد کوٚرمُت، ایگریمنٹ، یہِ پھُٹرو یِمو۔ یِم چھِ یہِ نمبر اکھ علامت چھِ یِہٕنٛز آسان۔ دوٚیِم چھُ اللہ تعالیٰ بیان کران، وَيَقْطَعُونَ مَا أَمَرَ اللَّهُ بِهِ أَن يُوصَلَ۔ بیٚیہِ چھِ ژٹان تِم چیٖز یِمن رلاونُک اللہ تعالیٰ ہن حُکم کوٚر۔ اور مراد چھِ رشتہٕ دٲری، یُس أکِس انسانس پننِس مٲلِس سۭتۍ چھِ آسان، پننِس بٲیِس سۭتۍ چھِ آسان، پننہِ ماجہِ سۭتۍ چھِ آسان، پننٮ۪ن بچن سۭتۍ چھِ آسان، پننہِ گرٕ واجنہِ سۭتۍ چھِ آسان، یِتھے پٲٹھۍ پننٮ۪ن رشتہٕ دارن سۭتۍ چھِ آسان، أکِس انسانس چھِ ہمساین سۭتۍ آسان۔ حتیٰ کہِ شریعتس منٛز چھِ یہِ تعلیٖم دِنہٕ آمٕژ أکِس انسانس کیٛاہ چھِ بیٚیِس انسان سٕنٛز ذمہ دٲری، چاہے سُہ مسلمان ٲسِن یا غٲر مسلمان ٲسِن۔ امِچ تعلیٖم تہِ دِژ شریعتن، دیٖنِ اسلامن۔ مگر یُس فاسق انسان چھُ آسان، اللہ تعالیٰ چھُ بیان کران، یہِ سورُے رشتہٕ چھُ ژٹان، یہِ سورُے رشتہٕ چھُ یہِ۔ اور ترٛیٚیِم چیٖز، وَيُفْسِدُونَ فِي الْأَرْضِ، یِم ہسا چھِ دُنیاہَس منٛز فتنہٕ فساد کران۔ فتنہٕ فسادُک مراد چھِ، یِم چھِ کفر کران، یِم چھِ شرک کران، یِم چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران۔ اور ییٚمہِ موٗجوٗب پتہٕ یِم پنٕنۍ من چٲہی زندگی چھِ گُزاران۔ پتہٕ یِم چھِنہٕ وٕچھان کہِ اللہ تعالیٰ سُنٛد حُکم کیٛاہ چھُ مےٚ ییٚتٮ۪س، بہٕ کرٕ تتھ پابندی۔ نہ، یِم چھِ پنٕنۍ نٔے قانوٗن نافذ کران، یِم چھِ پنٕنۍ نٔے نٔے چیٖز پیش کران اُمتس منٛز۔ ییٚلہِ انسان پنٕنۍ قانوٗن چھِ پیش کران، پنٕنۍ نٔے نٔے چیٖز چھِ پیش کران، رۄب سٕنٛدۍ احکام ییٚلہِ یہِ پسہِ پُشت چھُ تراوان، تمیُک نتیٖجہٕ چھُ نیران، دُنیاہس منٛز چھُ فتنہٕ و فساد برپا گژھان۔ تہٕ دُنیاہس منٛز اتفاق تھاوُن، دُنیاہُک نظام مستقل منظم تھاوُن، تتھ خٲطرٕ چھُ ضروٗری أکِس انسانس اللہ تعالیٰ سٕنٛدِس وعدس پوٗرٕ پیروی کرٕنۍ۔ رۄب سُنٛد وعدٕ یُس چھُ، رۄب چھُ سون پروردگار، سُہ چھُ انسانس پروردگار صحیح معنن منٛز مانُن۔ دوٚیِم چیٖز، أکِس انسانس پٮ۪ٹھ کیٛاہ ذمہ دٲری چھِ بیٚیِس انسان سٕنٛز؟ سُہ بیٛاکھ انسان، سُہ پنُن نزدیٖکی رشتہٕ دار ٲسِن، دوٗر رشتہٕ دار ٲسِن، سُہ ہمسایہِ ٲسِن، سُہ پتہٕ مسلمان ٲسِن، غٲر مسلمان ٲسِن، اسلامن کیٛاہ چھِ تمِچ تعلیٖم دِژمٕژ؟ اگر اکھ انسان تِمن تعلیٖماتن پٮ۪ٹھ پکہِ، تیٚلہِ چھُ دُنیاہس منٛز عدل و انصاف قٲیِم۔ اگر یِم سٲری چیٖز انسان پسہِ پُشت ترٛایہِ، تمیُک لٲزمی نتیٖجہٕ چھُ دُنیاہس منٛز چھُ فتنہٕ و فساد برپا گژھان۔ اور اللہ تعالیٰ بیان کران، "أُولَٰئِكَ هُمُ الْخَاسِرُونَ"، یِمے چھِ تاوان زد، یِمے چھِ نۄقصان تُلن وٲلۍ۔ اور نۄقصان مراد چھِ یتھ منٛز، یِم چھِ دُنیاہس منٛز تہِ نۄقصان تُلان، یِم چھِ آخرتس منٛز تہِ نۄقصان تُلان۔ ییٚمِس شخصس دُنیاہس منٛز تہِ نۄقصان آسہِ، آخرتس منٛز نۄقصان آسہِ، أمِس چھُ بدنصیٖب چھُنہٕ کانٛہہ۔ اور حقیٖقی کامیاب چھُ یُس امہِ برونٛٹھ اَسہِ اللہ تعالیٰ ہن بیان کوٚر پتھ کُن، اللہ تعالیٰ بیان کران، "وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ"، یِمے شخص چھِ کامیاب۔ کم؟ یِم اللہ تعالیٰ سُنٛد وعدٕ پوٗرٕ چھِ کران، یِم خۄدایَس پٮ۪ٹھ ایٖمان چھِ تھاوان، یِم نٮ۪ماز چھِ پران، یِم زکوٰۃ دِوان چھِ، یِم خۄداے سُنٛد ہر کانٛہہ حُکم چھِ ادا کران۔ اللہ تعالیٰ وَنان تِمن، یِم ہسا چھِ دُنیاہَس منٛز تہِ کامیاب، یِم چھِ آخرتَس منٛز تہِ کامیاب۔ اور ییٚتٮ۪تھ چھُ اللہ تعالیٰ بیان کران، اگر یِم چیٖز اِنسانن پسہِ پُشت ترٛٲے، تیٚلہِ چھِ یِم اِنسان دُنیاہَس منٛز تہِ ناکام تہٕ آخرتَس منٛز تہِ۔